السلام علیکم۔ آز رَنو أسۍ بۄمبہٕ ژوٗنٛٹھۍ تہٕ رُوانٛگن، یِمن زَن أسۍ ٹماٹر تہِ چھِ وَنان۔ واریاہ مَزٕ دار سیُن۔ تہٕ ییٚلہِ بۄمبہٕ ژوٗنٛٹھٮ۪ن ٹماٹر چھِ أسۍ سۭتۍ ترٛاوان تہٕ الگٕے مَزٕ چھُ یِوان بَتہٕ کھٮ۪نَس۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزیُک سیُن پَسنٛد تہٕ پٔکِو کَرو جلدی جلدی شروٗع۔ مےٚ چھُ نیوٗمُت یَتھ باٹہِ منٛز گَنٛڈٕ اَکھ، بیٚیہِ چھُ مےٚ یہِ ٹماٹر اوٚڑ کِلوٗ اوٚنمُت بازرٕ، تہٕ بیٚیہِ چھِ مےٚ یِم بٔڑۍ بٔڑۍ بۄمبہٕ ژوٗنٛٹھۍ زٕ۔ یِم بۄمبہٕ ژوٗنٛٹھۍ تھاووکھ أسۍ صاف کٔرِتھ تہٕ یِمن کرو أسۍ ژکل، گول گول ژکل، یِتھ کٔنۍ تِم پاین ایپل ژکل چھِ یِوان بازر ریڈی میڈ، تِتھے کٔنۍ کرو أسۍ۔ منٛزٕ باگ چھُ اتھ آسان بیول، سُہ کڑوس نٮ۪بر تہٕ دٮ۪ل ہٮ۪تھٕے زُلو أسۍ یہِ۔ یپٲرۍ تھٲو مےٚ گیسَس پٮ۪ٹھ تٲو، تایہِ منٛز ترٛاوو أسۍ تِلس 2 چمچہٕ بٔڑۍ ہی، تہٕ امہِ پتہٕ کرو أسۍ تیٖل گرم تہٕ یتھ منٛز ترٛاوو أسۍ یِم بۄمبہٕ ژوٗنٛٹھۍ کھنٛجہِ۔ یِمن چھُ مےٚ دٮ۪ل تھوٚومُت سۭتۍ، تِکیازِ دپان دٮ۪لس منٛز تہِ چھُ طاقت آسان، دٮ۪ل گژھِ نہٕ زُلُن کینٛہہ۔ تُہۍ ہیٚکِو دٮ۪ل زٔلِتھ تہِ یِم یتھ تٔلِتھ۔ تہٕ ہلکہٕ یِم براؤن گٔژھِتھ کڑہوکھ یتھ پلیٹس منٛز نٮ۪بر۔ مےٚ أنۍ لۄکٕٹ ہِش بٲٹھۍ، یتھ منٛز چھِ أسۍ یہِ اوٹ مانٛڈان، تہٕ یتھ پٮ۪ٹھ تھوٚو مےٚ یہِ مُجہِ کرٛوٚنٛڈ تہٕ یِم ٹماٹر کرہوکھ أسۍ کدوٗکش۔ تہٕ تُہۍ ہیٚکِو یِمن مِکسر گرٛاینڈرس منٛز تہِ پیسٹ بنٲوِتھ، مگر یِتھ کٔنۍ بناونس منٛز چھُ الگ مزٕ یِوان یِمن بۄمبہٕ ژوٗنٛٹھٮ۪ن۔ تہٕ یِم ٹماٹر کدوٗکش کٔرِتھ تھاووکھ یِم باٹہِ منٛز جمع۔ بیٚیہِ چھُ مےٚ یہِ گنٛڈٕ اکھ اوٚنمُت تہٕ یہِ تہِ کرہون أسۍ ییٚتھۍ مُجہِ کرٛنٛڈِس پٮ۪ٹھ کدوٗکش۔ تہٕ یہِ گنٛڈٕ تہِ کدوٗکش کٔرِتھ تھاوو أسۍ یہِ سایڈس کُن۔ تہٕ ییٚتھۍ تایہِ منٛز ترٛاوو أسۍ یہِ رۄہنہٕ پیسٹ چمچہٕ اکھ، یتھ منٛز اسہِ یِم بۄمبہٕ ژوٗنٛٹھۍ تلے۔ تہٕ یہِ تلہون أسۍ کینٛژن سیکنڈن تہٕ امہِ پتہٕ ترٛاوو أسۍ یہِ کدوٗکش کٔرِتھ ٹماٹر تہٕ گنٛڈٕ ییٚتھۍ منٛزٕے۔ تہٕ یہِ رلاوہون أسۍ صحیح پٲٹھۍ۔ تلہٕ چھُ وۄنۍ گیس تھاوُن لوٚتُے، پٮ۪ٹھٕ ترٛاوہوس یِم نوٗنہٕ چمچہٕ ڈۄڈ تہٕ پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ تہٕ کرہون أسۍ یہِ کینٛژن مِنٹن تیار۔ اتھ لگن 10-15 مِنٹ تہٕ اتھ گژھِ یہِ آب خۄشِک تہٕ یہِ کرو یہِ آب اتھ پوٗرٕ بیٚیہِ خۄشِک تہٕ یِم ٹماٹر کسو أسۍ۔ یِم چھِ کسٕنۍ صحیح پٲٹھۍ، یوٗت کال یہِ تیٖل ترٛایہِ واپس اورٕ۔ ٹماٹرن چھِ یہِ خٲصیت آسان کہِ یتھ سِنِس منٛز یِم ترٛاوہوکھ، تتھ سِنِس چھُ مزٕ گژھان۔ تہٕ ٹماٹرن تٔلِتھ لٔگِتھ ترٛاوٕ بہٕ یتھ یِم سبٕز ٲلہٕ ترٛےٚ، بیٚیہِ بٕڈ ٲلہٕ اکھ، بیٚیہِ ترٛاوہوس یہِ دانہِ وَل پاوڈر 1 چمچہٕ، شونٛٹھ پاوڈر اوٚڑ چمچہٕ تہٕ بٲدیان پاوڈر 1 چمچہٕ۔ بیٚیہِ ترٛاوٕ بہٕ یتھ یِم وۄزٕلۍ مرژٕوانٛگن پاوڈر 1.5 چمچہٕ۔ یہِ چھُ گریُک کٲشُر مرژٕوانٛگُن تہٕ امہِ سۭتۍ چھُ گژھان یہِ مزٕدار تہِ تہٕ وۄزُل وۄزُل تہِ۔ تہٕ یہِ رلاوہون أسۍ صحیح پٲٹھۍ، تلہٕ چھُ گیس لوٚتُے تہٕ پٮ۪ٹھٕ ترٛاوہوس یِم بۄمبہٕ ژوٗنٛٹھۍ کھنٛجہِ، یِم اسہِ تٔلِتھ تھایے، تہٕ پٮ۪ٹھٕ ترٛاوہوس یہِ آبہٕ کوٕلۍ اکھ بٔڑ ہِش تہٕ رلاوہون بیٚیہِ صحیح پٲٹھۍ۔ اسہِ ترٛٲے یتھ مسالہٕ واریاہ کم، تُہۍ ہیٚکِو پنٕنۍ پسنٛدیٖدٕ مسالہٕ تہِ ترٛٲیِتھ۔ تہٕ امہِ پتہٕ تھاوو أسۍ یتھ پٮ۪ٹھٕ ڈھکنہٕ تہٕ دِمو أسۍ یتھ وۄنۍ پاکھ 20 ٹُو 25 مِنٹ۔ تہٕ 20-25 مِنٹ گٔژھِتھ چھُ وۄنۍ سٲنۍ یِم بۄمبہٕ ژوٗنٛٹھۍ تہٕ ٹماٹر سیُن تیار۔ وٕچھِو حظ، تھوڑا تھاوہوس رس قطرٕ تہِ، تِکیازِ اتھ چھُ رس قطرس تہِ مزٕ لگان۔ تہٕ اگر تۄہہِ خۄشِک خۄشِک چھُ پسنٛد گژھان، تُہۍ ہیٚکِو بیٚیہِ تہِ یہِ شرٛوپرٲیِتھ۔ وٕچھِو حظ، بۄمبہٕ ژوٗنٛٹھ تہِ چھُ سنیومُت۔ أسۍ کرو وۄنۍ گیس بنٛد تہٕ والو أسۍ یہِ گیسہٕ پٮ۪ٹھ بۄن۔ تہٕ یپٲرۍ چھُ سون یہِ بۄمبہٕ ژوٗنٛٹھ سیُن تیار۔ وٕچھِو، یپٲرۍ شوٗر اسہِ بتہٕ تہِ تہٕ میون بتہٕ پلیٹ تہِ چھُ تیار۔ تہٕ أتھۍ منٛز ترٛاوو أسۍ یہِ بۄمبہٕ ژوٗنٛٹھ ژکُل تہٕ بیٚیہِ ترٛاوہوس تھوڑا سا ٹماٹر رس تہِ تہٕ کھٮ۪مو أسۍ یہِ گرما گرم ییٚتھۍ تٔتِس تٔتِس بتس سۭتۍ۔ تہٕ واریاہ مزٕدار تہٕ واریاہ طاقتی تہِ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک بۄمبہٕ ژوٗنٛٹھ تہٕ ٹماٹر سیُن پسنٛد آمُت، تہٕ تُہۍ تہِ بنٲیزیو۔ تہٕ تُہۍ ؤنۍزیو کمنٹ سیکشنس منٛز کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔ السلام علیکم۔